مگر موسیٰ کاظم علیہ السلام کھیاوُن یِمے کھۄر۔ دَپان، ییٚلہِ ییٚمہِ کھۄر بہٕ کھیٚیہِ، اِمامَن ییٚلہِ یہِ کھۄر بہٕ کھیٚیہِ، کِتھ پٲٹھۍ وَنان ژےٚ کیٛاہ ییٚتہِ آسَن واریاہ سۭتۍ، یِمو زِ کاظمانٕچ زیارت آسہِ کٔرمٕژ۔ اگر نہٕ تکلیف گژھِ، پننہِ پننہِ جایہِ تھاوَن تعظیٖم۔ دَپان چھُوُن زہر جعفر۔ کُن چھُم ہاے۔ اللهم صل على محمد وآل خدایا، لا تقنطوا من رحمة الله۔ کامیابو کرم اللهم صل على محمد وآل محمد۔ خدایا، نتہٕ گژھٕ ہن زٔمیٖن بوٗسۍ آسمان۔ اللهم صل على محمد وآل محمد۔ خداے سٕنٛدِ بارگاہہِ منٛز ذٲکرس مُدعا آسان یی، کِتھ پٲٹھۍ اَژٕ اَتھ عرفان کِس اَتھ دٔریاوس کُن، کِتھ پٲٹھۍ کَرٕ خۄداے سُنٛد تعریٖف، مگر اَتہِ ژھٮ۪نہٕ اِنسان۔ اگر کانٛہہ کُنہِ جایہِ گژھان، یہِ چھُ گژھان پننے حاجتہٕ، پننے مجبوٗری۔ نتہٕ ییٚلہِ خۄداے سٕنٛز خۄداوندی وٕچھو، یہِ چھِ اِنسانَس برونٛٹھ کَنے آسان عیان، ییٚلہِ شاہ چھُ کھالان تہٕ شاہ چھُ والان۔ یہِ چھُ کھالن وول تہِ بدلٕے کُس تامَتھ تہٕ والن وول تہِ چھُ بدلٕے کُس۔ یوٗت اِنسانَس دسترس چھُ آسان اَتھ پننِس اَتھ جاہ و جلالس پٮ۪ٹھ، پننِس اَتھ قۄدرتس پٮ۪ٹھ، پننِس طاقتس پٮ۪ٹھ، أمِس چھُ خبر اکھ چھُس بہٕ، بیٚیہِ چھُنہٕ کٕہٕنۍ۔ یہِ چھُے پکناون وول تہِ ژےٚ بدلٕے، ٹھہراون وول تہِ بدلٕے۔ خدایا، بہٕ ییٚلہِ اَتھ خۄداے سٕنٛدِس اَتھ گرس منٛز گوس، اَتہِ تہِ وٕچھُم پنٕنۍ حقیٖر زندگی ترٛٲوٕم پتھر، پنُن یہِ پان ترٛووُم پتھر۔ عرض کوٚرمَس، خۄدایا، میانہِ زندگی چھُنہٕ بہٕ کانٛہہ حسرٕے، کیازِ میٲنِس اَتھس منٛز چھُنہٕ کِہیٖنۍ، یہِ چھُ سورُے چٲنِسٕے اَتھس منٛز۔ مگر اکھ اُمیدا چھے، ژےٚ چھُے ووٚنمُت، لا تقنطوا من رحمة الله۔ ہے بندا، ژٕ ما گژھ مایوس کینٛہہ، ژٕ مہٕ گژھ نااُمید کینٛہہ، ژٕ یہِ اکھ قدم مےٚ کُن، بہٕ یِمے ژےٚ کُن 10 قدم۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ خدایا، گژھہن زٔمیٖن بوٗسۍ، نہ رٹہِ ہم آسمان۔ اگر نہٕ یہِ چٲنۍ رحمت آسہِ مےٚ، مےٚ چھِ تِتھی اعمال، مےٚ چھِ تِژھٕے نافرمٲنی کٔرمٕژ، نہ رٹہِ ہم زٔمیٖن تہٕ نہ رٹہِ ہم آسمان۔ خۄدایا، بہٕ چھُس نہٕ مقبوٗل قبوٗل، ژٕ کرہم۔ چانہِ دربارو درٛاو نہٕ خٲلی کانٛہہ چانہِ۔ یہِ چھِ آسان پروردگار سٕنٛز ثنا، پنٕنۍ یہِ حقیٖری، پنٕنۍ یہِ غریٖبی، پنٕنۍ یہِ مسافری۔ ییٚلہِ ترٛایہِ پروردگار سٕنٛدِس اَتھ بارگاہہِ منٛز اِنسان کانٛہہ تہِ دُعا ٲسِو منٛگان، کانٛہہ تہِ کَتھ ٲسِو وَنان پروردگارَس، یُتھُے ژٕ زبانہِ شاہ چھُکھ تھاوان کھالُن، پروردگارن چھُ آسان چون یہِ صدا بوٗزمُت۔ مگر ادب امیُک چھُ، اگر اتھٕ تُلان چھُ انسان، امہِ سۭتۍ چھُ پروردگار یہِ دعا کران۔ خۄدایا، تُلِو اتھٕ، بہٕ چھُس نہٕ مقبوٗل، ژٕ کرہم۔ درٛاو نہٕ خٲلی کانٛہہ چانہِ۔ صلوات ہُنٛد اجر چھُ تیُتھُے، اَتھ چھِ تِژھٕے عظمت۔ صلوات سۭتۍ چھُ دعا گژھان قبوٗل۔ دِل پھٕٹِتھ گژھِ وَنٕنۍ، ییٚلہِ خۄدایَس کانٛہہ تہِ کَتھ وَنَکھ، کانٛہہ تہِ عرض کَرَکھ، یہِ گژھِ پَنُن دِل پھٕٹرٲیِتھ وَنُن، دِل پھٕٹِتھ گژھِ وَنُن۔ خۄدایا، خۄدایا، دِژٕم نہٕ بندگی تان عصیانن مےٚ۔ امبارو کٔرمٕتۍ چھِم۔ خۄدایہِ، بہٕ اوسُس واریاہ نافرمان چون، مگر وۄنۍ چھُ مےٚ یہِ سُہ پڑاو آمُت، ییٚمہِ ییٚمہِ ساتہٕ مےٚ جوٲنی ٲس، شباب اوسُم، اَمہِ ساتہٕ ییٚلہِ بٲنٛگۍ اوس آذان پران، مےٚ اوس نہٕ یہِ فِکرِ کھسان کِہیٖنۍ۔ بہٕ اوسُس مشغوٗلِ دُنیا آسان۔ خۄداے، مےٚ چھِ تیٖتیٛاہ گۄناہ کٔرمٕتۍ، میٛانٮ۪ن گۄناہن چھِ پہاڑ بنیمٕتۍ، انبار چھِ بنیمٕتۍ میٛانٮ۪ن گۄناہن۔ خۄدایا معبوٗدا، بہٕ ووٚلُس نفسِ تمہٕ، میٚژ نمن ژاے۔ یہِ کھنٛڈ ہارو وۄنۍ چھُم نہٕ زٲدِ راہ۔ خۄداے، نفسِ تمہن ووٚلمس۔ راتھ دۄہ اوسُس جکھان۔ یِہِنٛدِ باپتھ بہٕ یہِ کران اوسُس، ییٚمہِ شوقہٕ بہٕ یہِ کران اوسُس، سُہ شوقٕے آو نہٕ مےٚ انجام۔ میٲنِس جسمس یُس طاقت اوس، یہِ مۄکلیو وٕنکیٚس۔ وۄنۍ چھَنہٕ مےٚ چشمن بصارت تہِ، وۄنۍ چھُنہٕ مےٚ اَتھِ تہِ یِوان۔ وۄنۍ ییٚتٮ۪تھ بہٕ گژھٕ ہا، یُس بہٕ ترٛاوان اوسُس، یہِ مسجد اوسُس ترٛاوان، یہِ مجلس اوسُس ترٛاوان، مگر اَتھ جایہِ واتنَس چھَنہٕ مےٚ اَتھِ تہِ یِوان، وۄنۍ چھُ مےٚ پٮ۪وان بیٚیہِ سُنٛد سہارٕ نیُن۔ خۄدایا، خۄدایا، معبوٗدا، معبوٗدا، منٛد چھووُم ناو، دیُتُم زبٲنۍ تاو، منٛد یا ستارو، وۄنۍ کر تم پردٕ۔ خۄداے، میٲنۍ زبان تہِ کلیے۔ وۄنۍ ییٚمہِ باپتھ بہٕ یہِ زبان اوسُس استعمال کران، بہٕ اوسُس دَپان، مےٚ برابر چھُنہٕ۔ اگر کُنہِ جایہِ اوسُس بیٚہوان، کُنہِ محفلہِ منٛز اوسُس بیٚہوان، اَتہِ اوسُس دَپان، بہٕ گوٚژھُس کَتھَن منٛز تہِ یُن بٕے ماننہٕ، لباسَس منٛز تہِ یُن بٕے ماننہٕ۔ بیٚیِس اوسُس نہٕ مُجرا دِوان، یہِ پَنٕنۍ زبان درٲزی اوسُس کران خۄداے۔ مگر وۄنۍ چھِ مےٚ یہِ زبان کلیمٕژ۔ وۄنۍ ییٚمہِ باپتھ بہٕ یہِ کران اوسُس، ییٚمہِ شوقہٕ اوسُس بہٕ یہِ کران، مےٚ چھِ پَتہٕ پننی اولاد، پننی بنٛد مُستخان وَنان، وۄنۍ چھِنہٕ تَگان کلام کَرُن۔ وۄنۍ چھِ اَسہِ تِم مہمان یِوان سون گرٕ، ییٚلہِ ژٕ تِمن سۭتۍ کلام چھُکھ کران، اَسہِ چھِ گژھان بے عزتی۔ ژٕ مَسا آسہٕ یَتھ گرس منٛز بیٚہوٲنی، بہٕ آسہٕ بیٚہوان دوٗر کُنہِ جایہِ۔ خۄداے، مےٚ اوس یہِ شوٗرمُت، مگر یہِ دۄہ زونُم نہٕ کینٛہہ۔ خۄداے، مےٚ چھُ ژےٚ، مگر ژےٚ چھُے ووٚنمُت، لا تقنطوا، یعنی بنٛدٕ بہٕ چھُسے ژےٚ پرٛٮ۪تھ ساتہٕ۔ مگر ژٕ یہِ اکھ کَتھ وَن، کل نفس ذائقۃ الموت۔ یہِ چھُ قرآنَس منٛز لیکھِتھ۔ پرٛٮ۪تھ بنٛدَس چھُ ییٚمہِ دُنیا منٛزٕ، یہِ چھُ ژٕہُن، یہِ مَزٕ چھُس ژٕہُن۔ اگر یہِ کوٗتاہ تہِ آسہِ، أمیٖر آسہِ، غریٖب آسہِ، جوان آسہِ، بُزرگ آسہِ، مگر یہِ دُنیا چھُس ترٛاوُن۔ مگر وۄنۍ چھُ یہِ کران خۄدایَس عرض، خۄدایا، خۄدایا، ژٕ چھُکھ مُغنی غنی، مےٚ کر۔ چھُنہٕ شُمارو چانٮ۪ن خزانن۔ خدایہِ، ژےٚ نِش چھُ مال، ژےٚ نِش چھِ رحمتٕکۍ خزانہٕ۔ اکھ قطرہ ترٛاو تہٕ یتھ میٲنِس دِلس، میون دِل کر تہٕ وۄنۍ شاد۔ یُتھ مےٚ پٔتِم آن گژھِ ہا رُت۔ پاسہِ ٲخر گوٚژھُم واریاہ رُت آسُن۔ یہِ چھِنہٕ سہل کتھا کینٛہہ۔ خوفِ خۄدا، خوفِ خۄدا یَس دِلس منٛز چھُ، سُہ چھُ حقیٖقی بنٛدٕ آسان۔ سُہ کرِ نہٕ گۄناہ کینٛہہ۔ اگر سہو خطا گژھٮ۪س، مگر یِمن گۄناہن چھُ بخشن ہار پروردگار۔ حق کٲنٛسہِ ہُنٛد تلف کرُن بخشہِ نہٕ پروردگار کٲنٛسہِ سۭتۍ۔ کِتھ پٲٹھۍ تہِ کرکھ، زبٲنۍ سۭتۍ، کتھِ سۭتۍ، لتہِ سۭتۍ، یِتھ پٲٹھۍ لُکہٕ ہُنٛد حق کرکھ تلف، نہ۔ خۄدا چھُے نہٕ یہِ بخشن وول، خۄدا بخشہِ سہو خطا۔ ییٚلہِ ژےٚ یہِ خیال روزی، بس بہٕ گژھٕ یورٕ ظٲہرہ شالمور باغ چھُ پٮ۪ٹھٕ مُل تہٕ پتہٕ اَژٕ۔ تَتہِ چھَنہٕ اَتھ قٕصَس مۄل، تَتہِ چھُ حقیٖر بندگی مۄل۔ چھُنہ اکثر وَنان، ذٲکِر یِوان، عٲلِم یِوان وغٲرہ، ہے، پتہٕ کر ژٕ یِتھ پٲٹھۍ طلب، مےٚ سا ؤنِو، چھُوا کٲنٛسہِ جنتس گژھنُک شوق؟ جنتس گژھنُک چھُنہٕ شوق ووق کینٛہہ، جنت چھُ حٲصِل کرُن۔ دُنیا چھُ مزرعۃ الآخرہ۔ یہِ چھُ ٲخرتُک زِراعت گاہ۔ یِتھ پٲٹھۍ تہِ یَتھ تگی کرُن، یِتھ پٲٹھۍ جنت نیرِ ییٚتی، ییٚمے دُنیا منٛز نیرِ۔ ژٕ قرآنس تعظیٖم کرکھ، ژٕ زِٹھِس تعظیٖم کرکھ، ژٕ یتھ تہِ چیٖزس عظمت وٲلِس احترام کرکھ، أتھۍ چھُ جنت۔ جنت چھُ ییٚتٮ۪تھ بیٚہنس، امام حسینس ودنس چھُ جنت۔ مگر ودُن لایق گژھکھ آسُن۔ اگر نہٕ ودُن لایق آسکھ، چون بِہُن چھُنہٕ فٲیدٕ کِہیٖنۍ۔ صحیح چھُ۔ گۄڈٕنیتھٕے گوٚژھُے ژےٚ آسُن پتہ، بہٕ کیازِ یِمہٕ یتھ مجلسس منٛز؟ بہٕ کیازِ ترٛاوٕ یہِ پنُن کارٕبار؟ بہٕ کِتھ پٲٹھۍ یِمہٕ؟ بہٕ کیٛاہ بوزٕ اتہِ؟ تلقیٖنِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ ییٚلہِ کانٛہہ مران آسہِ، ییٚلہِ کانٛہہ تِژھ کتھا آسہِ، چھُ پتہٕ ٲسۍ پران، انا للہ و انا الیہ راجعون۔ یہِ چھِ اصلی تلقیٖن، اصلی تلقیٖن، یہِ گژھِ ذہنس منٛز، دِلس منٛز آسُن۔ دَپکھ ژٕ، ییٚتہِ کَرٕ بہٕ نیاز، پَتہٕ کَرٕ بہٕ کیٛاہ تام، پَتہٕ کَرٕ بہٕ ہُہ، پَتہٕ گژھٕ بہٕ یورٕ تُلُن تہٕ مےٚ ترٛاوَن جنتَس منٛز۔ جنت چھُنہٕ یہِ۔ جنت چھُ جٲگیٖر فاطمہ زہرا۔ اَتہِ گژھکھ صاف تہٕ پاک آسُن۔ اَتہِ چھَنہٕ ناقص بندگی چلان۔ مرثین منٛز یُن، مرثین منٛز بِہُن، مسجدِ منٛز بیٚہنَس، اَتھ گژھِ ادب آسُن، اَتھ گژھِ حوصلہٕ آسُن۔ اَتہِ چھَنہٕ سرہنگی چلان، نہ سرہنگی۔ کوٗتاہ تہِ علم ٲسِو اَتہِ۔ اَتھ جنتَس چھِ وَتھ، اَتھ جنتَس چھِ وَتھ جہنم مٔنٛزۍ۔ ژےٚ چھی ستن جاین، 70,000 ؤری لگنے أکِس أکِس جایہِ جواب دِنس۔ پتہٕ کرکھ پُل صراط پار۔ ژٕ چھُکھ دپان، وَلہ بہٕ کرٕ یا علی تہٕ بہٕ ترٕ یِتھے پٲٹھۍ، مگر یپٲرۍ آسکھ علی عمر ژٕ ودناوان صُبحس تہٕ شامس۔ نہ ٲسی مٲلۍ سُنٛد احترام، نہ ٲسی ماجہِ ہُنٛد احترام، نہ ٲسی بیٚنہِ ہُنٛد احترام، نہ ٲسی زِٹھۍ سُنٛد احترام، نہ ٲسی ہمسایہِ سُنٛد احترام۔ مولا علی اوس دۄہس زینان، دۄہس کران مٔزوٗرۍ، پتہٕ اوس پھیران فقیٖرن تہٕ مسکیٖنن، کانٛہہ ما چھُ محتاج تہٕ لاچار۔ سخاوت علیس چھِ جنت۔ چانہِ نٮ۪مازِ چھُنہٕ جنت کینٛہہ، نٮ۪ماز چھے پرٕنۍ۔ یِم ژےٚ واجبات چھِ، یِم ہٮ۪نَے، اَتھ لگی پگاہ رژھ رژھِ حساب۔ ییٚلہِ ژےٚ جنتُک شوق چھی، پتہٕ کر جنتُک شوق۔ پتہٕ گژھکھ آسُن تیُتھُے یُتھ امیر المومنین۔ اکھ سخاوت اگر ٲسی، جنتُک چھُکھ حقدار۔ اگر نہٕ اکھ، اگر اکہِ لٹہِ ٲسی موج رنجنٲومٕژ، جنتُک حقدار چھُکھ نہٕ۔ کیازِ یہِ چھِ سٮ۪ٹھاہ، سٮ۪ٹھاہ عظمت چھے جناب رسول خۄدایَن دِژمٕژ۔ کٔمِس؟ کٔمِس؟ أمِس اِنسانَس۔ أمِس اِنسانَس، أمِس جوانَس، أمِس بنٛدَس، کیٛازِ خۄدایَن کوٚرمُت شوقہٕ سان، مگر یزت بخشُس جناب محمد۔ تَوَے دَپان چھِ زَن، دَپان خۄدایا، کَرتَم غنی، ژٕ چھُکھ مُغنی، مےٚ کر۔ چھُنہٕ شُمارو چانٮ۪ن خزانن۔ معبودا خۄدایا، ژٕ قاضی الحاجات ماہِ صیاد، ژٕ قاضی الحاجات امیدوارو چٲنِس فضلس۔ گۄناہ مٹاون وول چھُکھ ژٕے، ژٕے ہٮ۪کَکھ میون گۄناہ مٹٲوِتھ۔ کیٛازِ کَمہِ سۭتۍ مٹاوَکھ؟ فضلہٕ سۭتۍ مٹٲوۍ زِ میون گۄناہ۔ فضل کٔرۍ زِ مےٚ پٮ۪ٹھ خۄداے۔ یہِ چھُے میون التجا خۄداے۔ نتہٕ کِتھ عدلس نیرا چٲنِس۔ احوالا چھُس لرزان بوٗزِتھ قبرِ ہُنٛد احوال۔ خۄدایا، پانو ییٚلہِ ترٛاونم تتھ غریٖب گرس منٛز تنہا۔ تتہِ کیٛاہ کرکھ مےٚ؟ پانو کانٛہہ وَنہِ بہٕ اَژٕ نہٕ اَتھ کیٛاہَس منٛز، کانٛہہ وَنہِ بہٕ اَژٕ نہٕ اَتھ، یہِ چھا کانٛہہ طاقت کٲنٛسہِ، کانٛہہ وَنہِ بہٕ وَسہٕ نہٕ اَتھ قبرِ منٛز، کٲنٛسے چھُنہٕ طاقت، مگر اَکہِ دۄہ چھُ اَتھ منٛز اَژُن۔ تَوَے چھُ وَنان یہِ ذٲکِر، خۄدایا، ییٚلہِ ترٛاونم تتھ غریٖب گرس منٛز تتہِ کیٛاہ کرکھ مےٚ؟ نیران پانہٕ۔ مطلب، بہٕ چھُس پننِسٕے پانس یہِ تنہٲیی، یہِ مُسافِری چھم، یہِ غریٖبی چھم پننِسٕے پانس۔ کیازِ؟ یِم آدمس پٮ۪ٹھ وُنِس تامتھ کۭتیاہ آسن ییٚمہِ دُنیا منٛزٕ درٛامٕتۍ؟ وُنہِ گٔے قبرِ ہٕنٛدی یٲتۍ سوال۔ وُنہِ گٔے، قرآن مُطٲبِق گٔے وُنہِ قبرِ ہٕنٛدی یٲتۍ سوال۔ وُنہِ گٔے نہٕ قیامتٕکۍ سوال تِمن کینٛہہ، ووٚنمو۔ یہِ چھُ عالمِ برزخ، اتھ چھِ ونان عالمِ برزخ۔ آدمس پٮ۪ٹھ وُنِس تامتھ یِم تہِ گٔے، کۭتیاہ پیغمبر گٔے، مگر وُنہِ چھُ عالمِ برزخ۔ یہِ برزخ عالم چھُ سٮ۪ٹھاہ۔ کر گژھِ قیامت، کیٛاہ پتہ چھُ، کیٛاہ ہٮ۪کو ؤنِتھ، کر آسہِ قیامتُک دۄہ؟ مگر ییٚلہِ کُنہِ جایہِ اِنسان سفرس چھُ نیران، خۄدا کٔرِنو زیارت کربلا نصیٖب۔ آمین۔ حج بیت اللہ کٔرِنو نصیٖب۔ آمین۔ ییٚلہِ نیران چھُ، یہِ حٲجی چھُ سامان شیران سۭتۍ، چھُنہ شیران؟ دَپان، پَرٕ گوٚژھُم نہٕ علاوَے چھُ نِوان سۭتۍ۔ کیٛازِ؟ دَپان، وَتہِ پٮ۪ٹھ کَس منٛگہٕ، پَرٕ شہرَس منٛز منٛگہٕ کَس۔ گوٚو، اَمیُک چھُ تہِ خیال روزان۔ ژٕ چھُکھ ییٚتہِ سرینگر تام گژھان، کانٛہہ مال اَننہِ، دَپان چھُکھ، نہ، رۄپیہِ 100 نِمہٕ علاوَے، علاوٕ نِمہٕ خرٕچ سۭتۍ۔ کیٛازِ؟ اَمیُک چھُ خیال روزان، وَتہِ پٮ۪ٹھ گوٚژھُم نہٕ پریشٲنی گژھٕنۍ۔ مگر ہُمہِ قبرِ ہُنٛد چھُے نہٕ اندازہ یِوان کینٛہہ۔ عالمِ برزخ، حضرت آدمس پٮ۪ٹھ وُنِس تام، وُنہِ چھُ عالمِ برزخ، وُنہِ گٔے نہٕ قیامت، وُنہِ گٔے قبرِ ہٕنٛدی سوال۔ وۄنۍ گٔے تِم سوال یِم ژےٚ اَتہِ روزنہٕ دِنَے، یعنی کہِ باس رمیل پٮ۪ٹھ یوٚتَتھ تامَتھ ییٚمِس یوٗسف زوالُن گرٕ گوٚو، مےٚ چھُ اِجازت میوٗلمُت أمۍ سُنٛد، ژٕ أژۍ زِ یَتھ گرس منٛز۔ وۄنۍ ٲسۍ أسۍ بۄنہٕ کَنہِ بِہِتھ، پٮ۪ٹھ تَریو تۄہہِ فِکرِ، وۄنۍ اوسُس بہٕ بۄنہٕ کَنہِ بِہِتھ۔ أمۍ دوٚپ، نہ حظ، بۄنہٕ کَنہِ چھُنہٕ اَسہِ بِہُن، اَسہِ چھُ کھسُن ہیوٚر کُنَتھ۔ گوٚو اِجازت کٔمۍ سُنٛد میوٗل؟ صاحبِ خانہٕ سُنٛد، یُس مٲلِک چھُ اَمیُک، یُس یہِ خۄدایہِ سُنٛد یہِ کار آسہِ، اَتھ کُس آسہِ مٲلِک؟ تَتہِ کِتھ پٲٹھۍ بیٚہکھ ژٕ؟ ژٕ گژھکھ پَرٕ شہرَس منٛز، ژےٚ گژھی سورُے پرٛوٗف آسُن سۭتۍ، یِتھ پٲٹھۍ ییٚتہِ چھِ ژھانٛڈان پرٛوٗف، مگر ژےٚ گژھی نہٕ آسُن۔ ژےٚ کۄس شناخت چھے تَتہِ؟ بس، اگر شناخت چھے، شناخت چھے جنابِ فاطمہ۔ مگر اگر اَتہِ آسَکھ بِہُن لایق اور گژھُن لایق، اَتہِ ٲسی توٚگمُت بِہُن، اَتھ دربارَس منٛز ٲسی توٚگمُت منٛگُن، اَتہِ ٲسی توٚگمُت بِہُن، اَتہِ ٲسی توٚگمُت وٕچھُن، مےٚ کیٛاہ وُچھ، بہٕ کیٛاہ چھُس کران، مےٚ کیٛاہ ووٚن اَتہِ، یہِ گژھی آسُن پَتہ۔ اَتہِ چھُ مٲلِک چھِ جنابِ پنجتنِ پاک علیہ السلام۔ یہِ چھُ عالمِ برزخس منٛز۔ اَتھ منٛز گژھِ آسہِ دیُن تٔسۍ روزُن یَس اِجازت دی۔ اِجازت گژھِ دیُن مولایہِ کائنات امیر المومنین علیہ السلام۔ مگر بہٕ کیٛاہ وَنان یہِ ذٲکِر؟ دَپان محبو سُہ چھُ سفرا زیوٗٹھ کرٛوٗٹھ مٔنٛزِل۔ یہِ عٲجلے کر کیٛاہ بہٕ؟ سفرا چھُ زیوٗٹھ واریاہ، بہٕ کیٛاہ کرٕ؟ مےٚ چھُنہٕ تیوٗت سامانٕے۔ آ خۄدایا، ییٚلہِ حِساب منٛگنم، دپنم ملک مےٚ۔ حٲصِلے ژےٚ کیٛاہ چھُے؟ آ، تَمہِ ساتہٕ کیٛاہ کَرٕ پانو، ییٚلہِ حِساب منٛگنم ملک مےٚ۔ ہے، فرض تُہۍ چھِو آمٕژ۔ وَن سا، کَتہِ چھی مال؟ کَتہِ چھی ژےٚ سفر خرٕچ؟ کَتہِ چھی؟ کیٛاہ چھی حٲصِل کوٚرمُت؟ مگر مےٚ ٲس راے، تَتہِ آسَن بہٕ یِتھ پٲٹھۍ، ییٚتہِ ٲسۍ مےٚ یِوان رِشتہٕ دار، دوس، رفیٖق وَلنہٕ۔ مگر تَتہِ کَم یِنم؟ تَتہِ آسنم عقرب مارو عقرب۔ عقربو بدلے میٲنۍ دوس رفیٖق آسن تَتہِ سٕرٕ بیج تہٕ کُنزٕ، یِم آسن تَتہِ۔ کیٛازِ مےٚ ما آسہِ کِہیٖنۍ؟ کیٛاہ وَنن یِم ملک؟ ژےٚ اوسُے دُنیا زِراعت گاہ۔ عمرا، ژےٚ چھے راورومُت۔ خدایا سانٮ۪ن گۄنہن کر۔ آمین۔ بوٚڑ مُشکِل چھُ نارِ جہنم، از دہرِ جہنم کر آسان۔ آمین۔ شارِ قبر کر آسان۔ آمین۔ سکرات الموت کر آسان۔ آمین۔ سوالِ نکیر منکر کٔرزِ آسان۔ آمین۔ شفاعت محمد و آلِ محمد کٔرزِ نصیب۔ آمین۔ شفاعت حضرت زہرا کٔرزِ نصیب۔ آمین۔ بدست ساقی کوثر کٔرزِ اَسہِ پگاہ سیر۔ آمین۔ پروردگارا، شفیع چھی محمد مصطفیٰ صلی اللہ علیہ وسلم۔ اَسہِ کٔرزِ جنت جاے گیٖر، آمین۔ بہشت کٔرزِ روزی، آمین۔ زیارت 14 معصوم کر نصیب، آمین۔ زیارت شہدائے کربلا کر نصیب، آمین۔ حج بیت اللہ کر نصیب، آمین۔ پروردگارا، شفیع چھی بیمارِ کربلا۔ پرٛٮ۪تھ بیمارس کر شفایہِ کُلی عطا۔ آمین۔ مدِ نظر بیمار، شفا خانن منٛز بیمار۔ مخصوٗص کینٛژو بیمارو، بیمار دارو کوٚرمُت۔ خدایا، شفیع چھے فاطمہ زہرا۔ میانٮ۪ن کورٮ۪ن سان کرُکھ شفایہِ کُلی عطا۔ آمین۔ امام حسین دوا خانُک کرُکھ دوا۔ آمین۔ حضرت زہرا سٕنٛدِ دوا خانُک کرُکھ دوا۔ آمین۔ سون دعا کر مستجاب۔ آمین۔ صلوات۔ اللهم صل على محمد وآل محمد۔ حضرت زہرا کٔرنو دین دُنیا آباد۔ آمین۔ یِم چھِ دٲدۍ اِنسانَس۔ یِم چھِ تِم دٲدۍ، یِم سمجھٕنۍ چھِ سخ۔ یِہُنٛد دوا چھُ اَسہِ تَتھ جایہِ میلان، یہِ میلہِ بیٚیہِ کُنہِ۔ بیٚیہِ کُنہِ قومس چھُنہٕ یہِ دوا، یُس سانٮ۪ن دادٮ۪ن دوا چھُ، یہِ میلہِ نہٕ بیٚیہِ کُنہِ قومس۔ مگر پہلوٕ تہِ چھِ اَسے گژھان، مے چھِ گژھان پہلوٕ، مے چھِ گژھان سہل۔ دَپان چھُس نہٕ، میانہِ اَتھِ چھُنہٕ یِوان تہِ کرنہٕ کینٛہہ۔ اکھ محتاج چھُنہٕ میانہِ اَتھِ یِوان کھیاونہٕ تہٕ چاونہٕ۔ أکِس بٮ۪مارَس چھُنہٕ یِوان عیادتَس نہٕ گژھنہٕ کِہیٖنۍ۔ أکِس غمزدَس چھُس نہٕ ہٮ۪کان تسلا کٔرِتھ کِہیٖنۍ۔ ییٚلہِ زَن غمزدَن چھُ تسلی کران جناب امیٖرن۔ کۭتیٛاہ غم پیٚیَس پانَس، یہِ چھِو تُہۍ زانان، کۭتیٛاہ مُصیٖبت آس پانَس۔ مگر پرٛٮ۪تھ ساتہٕ یُس تہِ آلو چھُس دِوان، سُہ چھُ اَنٛد لوٚگ نہٕ زانٛہہ ظُلمَن تہٕ۔ حسابو چھُنہٕ ظُلمہٕ خۄدا کٔرِن تُہنٛزن کورٮ۪ن بجا تہٕ آباد۔ یہِ چھُ کورِ مٲلۍ سُنٛد دۄہ۔ یہِ چھُ، تَس واریاہ کورِ۔ مگر زانن تِمے کورِ، یِمن 14 ؤرین بب آسہِ گوٚمُت۔ ہاے، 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 ہاے۔ چھُنہٕ سہل کَتھا کینٛہہ۔ روٗزِو نا کۄٹھٮ۪ن پٮ۪ٹھ۔ بہٕ وَنے بیٚیہِ۔ روٗزِو نا کۄٹھٮ۪ن پٮ۪ٹھ۔ تِتھَے پٲٹھۍ بیٚہمو، یِتھ پٲٹھۍ فاطمہ زہرا آسہِ مسجد۔ تِتھَے پٲٹھۍ بیٚہمو شاید، یِتھ پٲٹھۍ امام زمان آسہِ۔ پیوم بیداد، پیوم یاد غریب۔ یتھ منٛز اوسُکھ تھوومُت امامِ۔ یتھ منٛز اوسُکھ تھوومُت امامِ۔ ہاے ہاے واہ۔ 14 ؤرین کھورُن رشید عذابو رنگہٕ رنگہٕ۔ 14 ؤرین کوٚر تٔمِس مظلوٗمس رنگہٕ رنگہٕ عذاب۔ سہل کتھا چھِ، 14 ؤرین، یعنی کہِ امام موسیٰ جعفرس اوس، أمِس اوس اَمہِ بٲنۍ وانہٕ بُخارٕ سۭتۍ لباس تہِ دۄدریومُت۔ لباس تہِ اوس دۄدریومُت۔ آ، مویہِ اوس ہورُن رشید دپان، بہٕ کِتھ پٲٹھۍ مارن مدینُک بان۔ کران اوس تدبیر۔ مگر یہِ اوس پریشانس منٛز گُزاران۔ مرگو کِتھ پٲٹھۍ ماران شاہ سُنٛد زوٚو۔ اوس تدبیٖر کران۔ مےٚ کوٚر عرض گۄڈے، فاطمہ زہرا آسہِ آمٕژ۔ مےٚ چھَنہٕ پتہ کتھ جایہِ آسہِ مُسافِر پٲٹھۍ۔ مُسافِر پٲٹھۍ آسہِ آمٕژ تِمن دۄہن زارُن۔ تِمن چشمن، یِم حقیٖقی آسن ودن واجنہِ چشمن۔ تِمن آسہِ نظر کٔرمٕژ جنابِ فاطمہ زہرا۔ یِتھ پٲٹھۍ ماران حضرت زہرا سُنٛد زوٚو۔ تدبیٖر کران۔ دپان کھۄرمن برنووُن زہر۔ کھۄرمن برنووُن۔ 14 ؤری گٔژھ ترتیٖب کران، کِتھ پٲٹھۍ مارن، کِتھ پٲٹھۍ۔ واریاہ زہر آیہِ اِمامس دِنہٕ، مگر کامیاب اوس نہٕ گژھان۔ دپان اَکہِ دۄہ برنووُن کھۄرمہٕ۔ اوٚنُن اکھ ظٲلِم، دوٚپنَس، یِمَے کھۄرمہٕ کھیٛاوُن۔ اِمام موسیٰ کاظم علیہ السلام کھیٛاوُن یِمَے کھۄرمہٕ۔ دپان ییٚلہِ ییٚمۍ کھۄرمہٕ کھیٚیہِ، اِمامن ییٚلہِ کھۄرمہٕ کھیٚیہِ، کِتھ پٲٹھۍ وَنان ژےٚ کیٛاہ ییٚتہِ آسَن واریاہ سۭتۍ، یِمن زِ کاظمانہٕ زیارت آسہِ کٔرمٕژ۔ اگر نہٕ تکلیف گژھِ، پننہِ پننہِ جایہِ تھاوَن تعظیٖم۔ دپان کھیوٚوُن زہر جعفر موسیٰ۔ جگر پارو، ہاے ہاے رسول سُنٛد۔ کیٛاہ وَنان؟ بیٚیہِ وَن حظ۔ ہاے زہر نار للوان۔ اوس نہٕ بے کس ہٮ۪کان۔ غریٖبِ بغدادس زہرن اثر کھیوٚمُت۔ بے کس اوس ونان زار زار۔ مر گوٚو غریٖبِ بغدادس کوٚرنس ییٚلہِ زہرن اثر۔ بے کس اوس ودان۔ ییٚلہِ ٲخری وقت ووت اِمامس، ییٚلہِ ٲخری وقت ووت اِمامس، ییٚلہِ یہِ سٲنِس یَس معززس وقتِ احتضار چھُ آسان، ییٚمِس ہا مرنُن آن آسہِ، یہِ چھُ دٔچھُن تہٕ کھووُر وٕچھان۔ یہِ چھُ اَسہِ عیان سارنٕے، یہِ چھُ اَسہِ نظرِ تل سارنٕے۔ یہِ چھُ دَپان، دردیٚن چھِ ما ییٚتی، کورِ تہِ چھِ ما ییٚتی، قبر تہِ چھِ ما ییٚتی۔ مگر امام موسیٰ بن جعفر کیٛاہ اوس کران؟ روزیا تۄہہِ منٛز اکھ جوان یُس اکھ جوانا روٗزِو یُس کران؟ کیٛازِ یہِ چھُ تنہٲیی منٛز، یہِ چھُ مسافری منٛز۔ ییٚلہِ نہٕ وٕنکیٚس اَتھ مسافری نیرٕ کٔرِو، پتہٕ کر کٔرِو؟ پتہٕ واتہٕ بہٕ امام موسیٰ۔ مر گوٚو۔ اوس دٔچھُن کھووُر وٕچھان، یہِ ژھانڈان دارے۔ خدایا، اوس دٔچھُن تہٕ کھووُر وٕچھان۔ آزارو مےٚ کوٚرناو مرنو۔ اوس دٔچھُن تہٕ کھووُر وٕچھان۔ مےٚ کوٚرنو مرنو۔ ودان در دلو کوشاند پھریم چار۔ کُس پَلن یہِ کفن یَتھ مسافری منٛز؟ دَپان ییٚلہِ ہارونن بوٗز، یہِ مٔدیٖنُک بال بوٗز، أمۍ کوٚر فرمان۔ دوٚپُن، بانٛدراے چھُ کٔرۍزیوس نہٕ کُنہِ جایہِ مقبر شہرس اندر۔ کٔرۍزیوس نہٕ کُنہِ جایہِ مقبر یتھ۔ وطن دارو، یہِ چھُ مدیٖنُک۔ کُنہِ جایہِ مقبر یتھ۔ دوٗلین مدیٖنُک وطن۔ بس تِم زٕ مِصرٕ بہٕ وَنو زُو، کیٛازِ وقت گوٚو ژیٖرۍ۔ دَپان، دَپوس، اے اِمام، اے سانہِ مظلوٗم آے، ژےٚ چھے اکھ بیٚنہِ، سۄ چھے تٔمۍ سٕنٛز، خۄدایا، اَسہِ تہِ کر زیارت قم نصیٖب۔ اَسہِ کر أمِس معصوٗمے قم سٕنٛز زیارت نصیٖب۔ یہِ گٔے أمِس اکھ کوٗر۔ یہِ تہِ چھِ مُسافِر پٲٹھۍ، یہِ تہِ چھِ مُسافِر پٲٹھۍ پَر شہرس منٛز۔ باقٕے کورِ چھِ مدیٖنس منٛز۔ مگر دَپُس، بیٚنٮ۪ن چانٮ۪ن آے نہٕ زٔجیٖرٕ کرنہٕ۔ چانٮ۪ن کورٮ۪ن آے نہٕ زٔجیٖرٕ کرنہٕ کینٛہہ۔ شہر شہر آے نہٕ پھِرٕ کینٛہہ۔ وۄنۍ وۄنۍ جناب زینبٕنۍ ناو، خۄدا کٔرِو زیارت شام نصیٖب۔ کیٛازِ وٕنکٮ۪س آسہِ جناب زینبٕنۍ قبرا پھیٛاران۔ دَپان آسہِ، آز چھِنہٕ لوٗکھ یِوان سارے۔ دَپوس، زینب، زینب، اَسہِ یی نہٕ ژےٚ بغٲر آرام۔ وَلہٕ أسۍ کَرو ییٚتے پٮ۪ٹھٕ سلام۔ خۄدایا، جناب زینبِ کُبریٰ سٕنٛدۍ روضٕکۍ دُشمن کَرُکھ نیست نابوٗد۔ یا اللہ۔ تِم کَرُکھ نیست نابوٗد۔ یا اللہ۔ اَسہِ کٔر جناب زینبٕنۍ زیارت نصیٖب۔ یا اللہ۔ مگر ذٲکِر وَنان، ذٲکِر وَنان أکِس أکِس جوانَس وَن، اگر تعظیٖم تھاوان جناب زینبٕنۍ ناو، نوم زٕ مِصرٕ وَنہٕ جناب زینبٕنۍ ناو۔ ییٚتہِ کۭتیٛاہ سوار چھِ، خۄدایا، اَسہِ کر زیارت شام نصیٖب۔ آمیٖن۔ دَپان مرگو ژھچہِ نرِ لیل کران۔ زینبس تس جناب۔ جناب زینب سٕنٛدِ پرژھنۍ گامٕتۍ۔ یِوان شام جناب زینبس کرو اکھ سلام تٔتی۔ بہٕ وٕچھٕ کس کس توفیٖق۔ کُس کرِ ییٚلہِ جناب زینبس نوٗر گٔژھِتھ۔ ہے، یہِ ہا چھُ مُسافِر وٕنکٮ۪س۔ دَپان ہا چھِ خۄدایا، بابس کَتہِ پیٚیہِ نِندٕر؟ ہے، بابس کَتہِ آو آرام؟ ہے، زینبس ہے چھُ وٕنکٮ۪س مُشکِل۔ خۄدایا، سٲنۍ مُشکِلات تہِ کر آسان۔ یَس یَس مُشکِل سُہ سُہ روٗزِو اِستاد۔ دٮ۪و جناب زینب سانٮ۪ن مُشکِلن کَرِ آسان۔ ترقی پٮ۪ٹھ بے کس طلب ہاران اَسہِ گٔیَس غریٖب یتھ۔ وٕنکیٚس چھِنا غریٖب گٔمٕژ جناب زینب؟ جناب زینب چھِنا وٕنکیٚس غریٖب گٔمٕژ؟ بہٕ گٔیَس غریٖب یتھ۔ ویرانے گوم خانہٕ ویرانے۔ کیٛاہ ووٚن جناب زینبن؟ کُس آلو دیُت جناب زینبن؟ تُہۍ بوٗزوا جناب زینبُن آلو کیٛاہ اوس؟ ووٚنُن بایو، مرگن ڈُکرٲو سَے عباس۔ جناب زینب وَنہِ اَتھٕ روٚٹ کٔرۍ تو کُنہِ اَکُے تو۔ قبیٖلہٕ دارو گٔیَس غریٖب ٲسِتھ۔ در دلو، کس کر گاو پیش آو مے۔ غم خارو موٗدِم سٲری۔